اَمہِ پتہٕ چھُ پروردگار دپان، ویا باغی الشر۔ او گناہن منٛز مبتلا روزن والہِ، او ماہ رمضانس منٛز شراب چٮ۪ون والہِ، گناہ کرن والہِ، نابکار، بوز، رب چھُے دپان، یا باغی الشر۔ او کاہوٕنی باہوٕنی رٮ۪تن منٛز گناہ طلب کرن والہِ، گناہ ژھانڈن والہِ، شیطان سۭتۍ رٹن والہِ، بوز، رب کیٛاہ چھُے فرماوان، پروردگار العالمین کیٛاہ چھُے فرماوان، ویا باغی الشر، او گناہگارا، نابکارا، نالائکا، خداے مشراون والا، نبی مشراون والا، رب چھُے دپان، اقصر، تلا یِمو گناہو نِش رُک، تلا یِمو گناہو نِش باز، تلا یِمہِ نافرمٲنی نِش باز، تلا یِمو نابکار کامیو نِش باز، تلا مت روزُن خدا ناراض کران، مت روزُن نبی ناراض کران۔ ژےٚ چھُتھ بوٗزمُت خدا چھُ غفور الرحیم، مگر حضوٗرن فرمو، میانیو امتیو، میانیو امتیو، ییٚتہِ رب چھُنا غفور الرحیم، تتہِ چھُ پروردگار واحد القہار۔ تتہِ چھُ پروردگار واحد القہار تہِ۔ پروردگار دپان، او میانیو گناہگار بندو، اقصر، تلا یِمو گناہو نِش رُکِو، تلا یِمو گناہو نِش روٗزِو باز، تلا میٲنۍ مسجد روٗزِو آباد کران، تلا میٲنۍ مسجد، میون یہِ گرٕ روٗزِو آباد کران، پانٛژن وقتن نمازن ٲسِو رٲچھ کران، یِمن بڑٮ۪ن بڑٮ۪ن یِمن رٮ۪تن ٲسِو قدر کران۔ پروردگار چھُ فرماوان، دوٚپُن، ییٚلہِ واپس یِکھ میانہِ جوان، ییٚلہِ واپس یِکھ میانہِ بزرگا، میٲنۍ موج، میٲنۍ بیٚنہِ، اَمہِ پتہٕ چھُ پروردگار دپان، گناہگار بندا، و ابصر، تلا ترٛاو ہمساین تہٕ یارن دوستن کُن نظر۔ ہتا ژےٚ چھےٚ پننہِ جوٲنی پٮ۪ٹھ فخر تہٕ ناز، پننہِ امیٖری پٮ۪ٹھ چھےٚ فخر تہٕ ناز، پننٮ۪ن عٲشن تہٕ آرامن پٮ۪ٹھ چھےٚ فخر تہٕ ناز۔ ترٛاو پننٮ۪ن ہمساین کُن نظر، ترٛاو پننٮ۪ن یارن دوستن کُن نظر، ترٛاو رشتہٕ دارن کُن نظر۔ پروردگارن نظر کیٛاہ ترٛاوٕنۍ؟ دوٚپُن، و ابصر۔ ہتا یُس ژےٚ سۭتۍ پرُس تام یار اوسُے پکان ٹِکان، یُس ژےٚ سۭتۍ کھٮ۪وان اوس، یُس ژےٚ سۭتۍ چٮ۪وان اوس، ترٛاو تٔمِس أمیٖر شخصس کُن نظر، ییٚمِس نا کِہیٖنۍ تہِ اوس نہٕ پروردگارن پڑٕ تھوٚمُت، مگر وٕنکٮ۪ن دپیا بہٕ کرا وٕنکٮ۪ن قدر ماہ رمضانس، بہٕ دپان وٕنکٮ۪ن بہٕ کرا یِمن دۄہن قدر کرہا، نماز روزہ پران، مگر وٕنکٮ۪ن چھِ پروردگارن زمیٖنس تل وٲلمٕتۍ۔ تِمو چھُ ییٚمہِ دُنیا انتقال کوٚرمُت۔ تِم دپان، خدایا، أسۍ روزے وۄنۍ ماہ رمضانس قدر کران، أسۍ روزے وۄنۍ یِمن دۄہن قدر کران، أسۍ روزے وۄنۍ نماز پران، مگر تِمو چھُ ییٚمہِ دُنیا انتقال کوٚرمُت۔ ہتا تِمن کُن ترٛاو نظر، میانہِ جوان، میانہِ بزرگا۔ رب چھُے دپان، گناہگارا واپس یہِ، نابکارا واپس یہِ۔ وۄنۍ چھُے پروردگارن وقت دیُتمُت، وۄنۍ چھُے ربن یِم لمحات دِتمٕتۍ، وۄنۍ چھُے پروردگارن یِم ژٕے دِتمٕتۍ۔ نہ جانے ژٕ درٛاکھ گرِ، اورٕ واپس یِکھا نہ یِکھا، تلا روز أزی وننا مصمم اراد کران یہِ رب سٕنٛدِس دربارس منٛز، اتے گژھ نٲدِم تہٕ پشیمان۔ بس خدایا، اگر از تام مےٚ گۄناہ ٲسی گٔمٕتۍ، از کر میانٮ۪ن تمام گۄناہن مغفرت۔ ربا چھُے ندا آسان دِوان، گۄناہگارا اقصر، تلا گۄناہو نِش رُک، گۄناہو نِش رُک۔ امہِ منٛز نہ درٛاوٕے وُنِس تانٮ۪تھ کٲنٛسہِ، امہِ منٛز نہ زیوٗنُے وُنِس تانۍ کٲنٛسہِ جنت، بلکہِ یِمن پٮ۪ٹھ ہا چھُے ناراض گژھان ذاتِ پاکِ حضرتِ اللہ۔ رب چھُے فرماوان، و ابصر، تلا بیٚیہِ کر نصیحت گۄناہگارا حٲصِل، تلا نابکارا گۄناہگارا واللہ نافرمان نصیحت کر حٲصِل۔ رب چھُے دپان تِمن کُن تہِ ترٛاو نظر، یِم مسجد دپان ٲسۍ یِم ہاو۔ مسجد دپان ٲسۍ یِم ہاو۔ یِم دپان أسۍ کرو مسجد منٛز گۄڈٕنِکِس صفس نماز، واللہ أسۍ کرو گۄڈٕنِکِس صفس منٛز نماز ادا۔ مگر یورٕ درٛاے گرِ، ایکسیڈنٹ گوٚو، وٕنکٮ۪ن چھِ ہسپتالس اندر پنٕنۍ زندگی سۭتۍ، پننٮ۪ن معاملاتن سۭتۍ لڑان۔ تلا تِمن کُن ترٛٲو نظر، یِم دپان خدایا أسۍ کرو وٕنکٮ۪ن مسجد منٛز نماز ادا، مگر یِمن کۄٹھٮ۪ن تہِ ہوش مۄکلیومُت، یِمن چشمن تہِ گاش مۄکلیومُت۔ تِم ہا دپان وٕنکٮ۪ن أسۍ کرو مسجد منٛز نماز ادا، مگر تِمن نا چھُنہٕ قرارٕے واللہ، تِمن نا وٕنکٮ۪ن سکوٗنٕے واللہ، تِمن ہا رٔٹمٕژ پریشٲنی نال، تِمن ہا گٔے اولاد سٕنٛز پریشٲنی، گٔے کورِ ہٕنٛز پریشٲنی، گٔے ہمسایہِ سٕنٛز پریشٲنی، تِم نا پریشٲنی منٛز مۄکلان، تِم تہِ یِہان خداے سٕنٛدِ دربار، تِم تہِ کران مسجد منٛز نماز ادا۔ کر نصیحت گۄناہ گار حٲصِل، کر نابکار واللہ نصیحت حٲصِل۔ رب چھُے دپان، ربن وقت چھُمے وُنہِ دیُتمُت، وُنہِ چھُکھ وۄتھان تہٕ وُنہِ چھُکھ بیٚہوان، وُنہِ چھُکھ یِمو پننیو چشمو وُچھان، وُنہِ چھُے کۄٹھٮ۪ن ہوش تھوٚمُت ربن سلامت۔ تلہ لاگ سورُے جوٲنی عبادتس اندر، کٕہٕنٛدِ خٲطرٕ ذاتِ پاکِ حضرتِ اللہ۔ روز پننہِ زندگی منٛز یاد کران، روز وفٲیی کران کٔمِس؟ جناب محمد صلی اللہ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، أسۍ واللہ کیٛاہ جواب دِمو خۄداے سٕنٛدِ دربار؟ اَسہِ چھُنہ یہِ یاد، اَسہِ چھُ رۄب سٕنٛدِ دربار کھڑا گژھُن۔ اَسہِ چھُنہ یہِ یاد، اَسہِ چھُ پروردگار سٕنٛدِ دربار۔ ثم لتسألن يومئذ عن النعيم۔ أسۍ چھِ ٹوارس برابر تہِ دُنیاہس منٛز انسان کرِ، تَتھ چھُ رۄب سٕنٛدِ دربار۔ ہاں، تَتھ چھُ رۄب سٕنٛدِ دربار جواب دیُن۔ أسۍ خۄداے سٕنٛدۍ بندٕ ونان پانس، نبی سُنٛد اُمتی ونان پانس۔ تلہ تٔمِس امام حسینس کیٛاہ دِیِو جواب؟ کربلہٕ کِس